ژٕ کر کٲم، یہِ گٔے زینٕے ژےٚ۔ مےٚ ترٛاو تہٕ مہربٲنی کٔرِتھ زنٛگہِ تہِ۔ یہِ أنۍ زِ زین مےٚ پانے واپس۔ مےٚ ترٛاو تہٕ مہربٲنی کٔرِتھ یَلہٕ۔ ییٚتہِ چھِنہٕ آنٹی وانٹی کِہیٖنۍ، ییٚتہِ چھِ أسۍ انہاری ترٛٲمۍ مٲلۍ الگ۔ ژٕ وَن تہٕ مےٚ، ییٚتہِ چھِنہٕ مےٚ حِسابٕے یِوان۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. A موتلدی، گۄڈٕنِچ لٹہِ ترٛوو سنیپ چیٹس پٮ۪ٹھ یہِ پنُن بُتھ، سنیپ چیٹس گٔے فلٹرٕے غٲب۔ ہاے ہاے پیوٚو تاوَن، پَرُس عیٖذ پٮ۪ٹھ، یَتھ عیٖذ پٮ۪ٹھ کیٛاہ ٲسۍ مےٚ کران گَرِکۍ مول موج؟ تِمَن بایَن میٛانٮ۪ن ووٚن کر رَچھِ چھَپہِ، تِمَن ووٚن کر دھوکے لٔگۍ۔ ہاے نوٗسَتھ لگان۔ رَچھِ چھَپہِ۔ ژٕ بوز تھا یوکُن، مےٚ وَن تہٕ آز اَنکھ قۄربان، صُبحَس اَنکھ، کر اَنکھ؟ اے نہ، یور اَنکھ، مہربٲنی کٔرِتھ یور أنۍ زِ نہٕ، یہِ چھُ مےٚ پنٛنہِ خوٗنہٕ سۭتۍ یہِ مکان بنوومُت، وۄنۍ تُلناوکھا مےٚ ییٚتہِ پھَکھ؟ اے ہتا کیٛاہ چھُکھ وَنان؟ بیٚہہ ژٕے، بہٕ کَرٕ پانَے، مےٚ کیٛاہ آسہِ کَرُن؟ بیٚہہ ژٕے، تُہۍ چھِو اَتہِ چھِ کورے خراب۔ نیر، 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 نوٗسَتھ لداخ۔ اے نہ، مےٚ یور اَنکھ کینٛہہ، ییٚتٮ۪تھ چھِ وٲتی مےٚ پھَکھ اَتھ مکانَس، یہِ چھُ مےٚ آز چھُ بوٚڑ دۄہ عیٖدِ قۄربان۔ آز کٔرۍزِ گۄناہَن عفو۔ لۄکٹٮ۪ن بَڑٮ۪ن بٮ۪مارَن نِش دِ شفا۔ میٛانہِ خۄدایا، گۄناہَن دِزِ معٲفی۔ أسۍ چھِ گۄناہ گار۔ میٛانہِ خۄدایا، گۄناہَن دِ معٲفی۔ آمیٖن۔ ہتا نالٲیکو، 6 بجے ؤتھِو، عیٖد نٮ۪ماز چھِ، آز چھُ بوٚڑ دۄہ۔ وَلَے ؤسۍ نیرِ ژھاے ژھاے، عیٖد قُربان ہسے آے۔ وَلَے ؤسۍ نیرِ ژھاے ژھاے، عیٖد قُربان ہسے آے۔ ہتا، یہِ کُس 6 بجے پکان؟ وَلہ مےٚ کیٛاہ اَتھ سۭتۍ؟ آسہِ ماز پھوٚلہ رَٹو۔ 6 بجے کُس کران آز گۄڈٕ قۄربان؟ آ، ؤنِو حظ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ بس ٹھیٖک حظ۔ اَصٕل پٲٹھۍ حظ۔ چھِ حظ قۄربان ماز؟ اَہَن حظ، آ۔ آ، ؤلِو دِیِو حظ۔ رٔٹِو حظ۔ یہِ کیٛاہ حظ چھُکھ دِوان اَکھ پھوٚل؟ کیٛازِ حظ؟ أسۍ حظ چھِ ییٚتہِ زٕ گَرٕ، درٛاو نہ مےٚ بوے الگ حظ۔ تُہۍ حظ راتھ یَکجاہ ٲسِو تُہۍ، تُہۍ نہ، کیٛازِ گوٚو؟ آز گوٚو کالَے حظ۔ آز چھا تۭر لگان یَتھ؟ راتھ اوسُس نا مےٚ سۭتۍ یَکجاہ پَکان بٲے بارٕنۍ زٕ۔ ہے، اَتھ حظ گٔے، أمِس حظ گوٚو خبر کیٛاہ، دِ حظ بیٛاکھ۔ سُہ کَتہِ حظ چھُ؟ سُہ حظ چھُ أنٛدرٕ، سُہ چھُ اوٗرۍ گوٚمُت، أمِس چھُ آوُر اَکھ رَژھا۔ سُہ حظ رَٹہِ پانَے، رٔٹِو حظ تیٚلہِ۔ نہ، تٔمۍ ووٚن حظ، دوٚپُن اَپٲری ٲسۍ زِ اَنان، مےٚ ووٚن ہٮ۪س تہِ۔ اَدٕ حظ، رَٹو، یہِ کیٛاہ حظ چھُ؟ اَدٕ حظ۔ مےٚ چھُ دیُن حظ۔ وَلہٕ حظ، ٹھیٖک حظ، چاے حظ چَمو۔ نہ حظ، نہ، بَس وۄنۍ گوٚو۔ راتھ ٲسۍ یَکجاہ۔ وٕنکیٚنَس وَنان۔ آ، ؤنِو، تۄہہِ چھُو نہٕ شۄنٛگنہٕ تہِ دِوان کِہیٖنۍ۔ قۄربان ماز حظ اَنیومُت۔ آ، مےٚ گٔے، یہِ چھُ بیٚیہِ کُس تام، تَوَے وَنے مےٚ، دِ حظ۔ توتہِ حظ، تۄہہِ حظ چھُو نہٕ کَتھ تٔمِس سۭتۍ کَتھ کَرنَس مگر۔ نہ حظ، دِ حظ، دِ حظ ماز۔ گۄڈٕ کیٛاہ تُہۍ چھِو آسان دۄہَس فیس بُکَس پٮ۪ٹھ، تۄہہِ چھُو فیس بُک وَرٲے کانٛہہ چیٖزٕے۔ بہٕ دِکھا کِنہٕ نہ؟ اَتھ، یہِ چھِ نعمت آسان۔ ییٚتہِ حظ چھِ بیٛاکھ گَرٕ، تَوَے۔ نہ، بیٛاکھ گَرٕ، ییٚتہِ حظ چھِ أنٛدرٕ بیٛاکھ گَرٕ، مےٚ چھُ درٛوے ییٚتہِ بیٛاکھ، دِ حظ۔ نہ حظ، کَڑُن حظ۔ تِم حظ چھِ الگ درٛامٕتۍ، سُہ چھُ وٕنکیٚنَس اوٗرۍ حظ۔ نہ، کَڑُن حظ نٮ۪بر، یہِ چھُ آسان حق۔ دِ حظ ژٕ ماز پھٔلۍ اَنَکھ بہٕ بیٛاکھ حظ۔ تھپہٕ حظ چھِنہٕ، بہٕ حظ دِمَے اَتھ کیٛاہ، ہاے، اَدٕ حظ، دِ حظ وۄنۍ، ژیر حظ گوٚو۔ پٕلاک زَن حظ گژھِ علاوٕ، پَتہٕ کُس حظ؟ دِ حظ، دِ حظ وۄنۍ۔ نَتہٕ کُس یی یَتھ آنٛگنَس منٛز؟ تُہۍ حظ چھِو یِتھ کٔنۍ گژھان۔ نیر حظ، نیر حظ، کر حظ آرام آرام۔ دۄہَس آسان فیس بُکسٕے پٮ۪ٹھ، پَتہٕ چَمکان مےٚ۔ أمِس کیٛاہ، أمِس آسہِ دیُتمُت خانٛدارَن چوبا، یہِ وَرٲے وَرٲے چھُ کھالہِ والے مےٚ شرارت۔ بھابھی، بھابھی، چھُوا کانٛہہ؟ آ، ؤنِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ، ٹھیٖک حظ۔ یہِ حظ آیہِ اَسہِ قۄربان ماز ہٮ۪تھ حظ۔ تُہۍ کٕم لٔڑکہٕ چھِو؟ بہٕ چھُس نہ حظ میٖمُن لٔڑکہٕ حظ۔ میٖمُن چھُکھا وَنان، اَہَن حظ۔ زُو پَنُن چھُکھا یوٗت بوٚڑ گوٚمُت؟ اَہَن حظ، وۄنۍ کیٛاہ حظ؟ اَتھ حظ چھِنہٕ تٲرٕے لَگان۔ آ، ووٚن مےٚ حظ زُو دِو۔ بہٕ حظ آیُس حظ قۄربان ماز ہٮ۪تھ۔ موج چھے ٹھیٖکٕے؟ اَہَن حظ، سۄ حظ چھِ ٹھیٖکٕے۔ سۄ حظ مےٚ لۄکچارٕچ دوست۔ تٔمِس ؤنۍ زِ۔ آ، ٹھیٖک حظ۔ وَلہٕ دِیِو تٔمۍ سٕنٛدِ لحاظ بیٛاکھ پھوٚلہ اَکھ۔ یہِ چھُنہٕ حظ غریٖبَن تہِ چھُنہٕ حظ دیُن، ساروِیَن گژھِ نہٕ حظ واتُن۔ وَلہٕ دِیِو، پرٛٮ۪تھ کٲنٛسہِ حظ حق۔ سۄ چھِ مےٚ پرٛٲنۍ دوست، تٔمِس ؤنۍ زِ، دٔپۍ زٮ۪س، أمۍ نیوٗنے، رفیٖقن نیوٗنے بیٛاکھ پھوٚل۔ یہِ چھُ حظ پانہٕ ٹھیٖک؟ بَس ٹھیٖک حظ۔ کاک چھِ حظ ٹھیٖکٕے؟ بَس تہِ ٹھیٖک۔ أمِس خٲطرٕ دِیِو پھوٚلہ اَکھ، سُہ چھُنہ بٮ۪مارٕے، تٔمِس چھُ پٮ۪وان الگ رَنُن۔ ژٕ کر کٲم، یہِ گٔے زینٕے ژےٚ۔ مےٚ ترٛاو تہٕ مہربٲنی کٔرِتھ زنٛگہِ تہِ۔ یہِ أنۍ زِ زین مےٚ پانَے واپس۔ مےٚ ترٛاو تہٕ مہربٲنی کٔرِتھ یَلہٕ۔ وَلہٕ ٹھیٖک چھُ، بہٕ سوزے ژیٖرۍ زین اوٗرۍ۔ تُہۍ چھِو نہٕ غریٖبَن ہُنٛد سونٛچان، تُہۍ چھِو پَنٕنۍ یٔڈ بَران۔ بہٕ سوزے ژیٖرۍ زین اوٗرۍ، کینٛہہ نہ چھُنہٕ پَرواے۔ یَپٲرۍ حظ آنٹی، ییٚتہِ چھُو حظ کانٛہہ؟ ؤنِو حظ۔ السلام علیکم۔ وعلیکم السلام۔ ییٚتہِ چھِنہٕ آنٹی وانٹی کِہیٖنۍ، ییٚتہِ چھِ أسۍ انہٲری ترٛٲمۍ مٲلۍ الگ۔ ژٕ وَن تہٕ مےٚ، ییٚتہِ چھِنہٕ مےٚ حِسابٕے یِوان گَرَس، ییٚتہِ کُس گَرٕ چھُ؟ ژےٚ یی نہٕ حِساب کِہیٖنۍ، یہِ چھِ ترٛےٚ پھٕٹۍ دٲر، ڈۄڈ ییٚمہِ سٕنٛز، ڈۄڈ میٛٲنۍ۔ بِلکُل، بِلکُل، صحیح حظ۔ اَدٕ مےٚ کیٛاہ چھُ کَرُن؟ یہِ چھُ چون گَرُک مسلہٕ۔ صحیح حظ۔ مےٚ آیہِ نہٕ قۄربان تہِ۔ وَلہٕ حظ، یہِ حظ چھُ حق آسان۔ اَہَن حظ، آ۔ بہٕ نیرٕ حظ۔ نہ، یہِ حظ چھُ، یہِ حظ چھُ چیٖرٕ پھوٚلُے، بیٛاکھ پھٔلۍ حظ، اَتھ حظ بَناو نہٕ تُجے۔ بہٕ وَنَے کَتھ اَکھ دادا۔ ؤنِو حظ۔ تۄہہِ اگر تُہۍ 10,000 گَرٕ کٔر نا مےٚ، اَہَن حظ، تُہۍ کٔرِو اوٗنٹَس تہِ گٲڑۍ۔ ہے، کیٛاہ سا رووُے؟ یہِ چھُ حق آسان حظ، کیٛاہ سا رووُے؟ حق حظ چھُ آسان، مطلب، مےٚ چھِنہٕ حظ پٔتۍ کِنۍ غریٖب 10۔ صحیح حظ چھُ، تُہۍ ؤنِو تُہۍ صحیح کَتھ۔ خۄداے سُنٛد جواب۔ اگر بہٕ أمیٖر نہٕ دِمہٕ، غریٖب کوٚت گژھٕ بِچٲرۍ؟ بِلکُل، بِلکُل۔ وَلہٕ حظ، دِ حظ بہٕ پھوٚلہ اَکھ، مہ حظ آس کَران، مےٚ حظ بہٕ دِ حظ پھٔلیا اَکھ۔ وَلہٕ حظ، وَلہٕ حظ، دِ حظ۔ وَلہٕ حظ، ٹھیٖک حظ چھُ۔ تیٚلہِ کیٛاہ وَنہِ یہِ یور یُن؟ وَلہٕ بیوقوٗف اِنسان۔ وَلہٕ آس اَندَر، ہو، ژےٚ بوزو یِم آز۔ اے موتلٲدی، گۄڈٕ لَٹہِ ترٛوو سنیپ چیٹَس پٮ۪ٹھ یہِ پَنُن بُتھ، سنیپ چیٹ سا گٔے فِلٹرٕے غٲب۔ ہاے ہاے پیوٚو تاوَن، پَرُس عیٖذ پٮ۪ٹھ، یَتھ عیٖذ پٮ۪ٹھ کیٛاہ ٲسۍ مےٚ کَران گَرِکۍ مول موج؟ تِمَن بایَن میٛانٮ۪ن ووٚن کَر رَچھِ چھَپہِ۔ تِمَن ہے نوٗسَس لَگان۔ میٖر صٲب، ٹھیٖک چھِو حظ؟ ٹھیٖک چھِو، تُہۍ چھِو ٹھیٖک؟ صحت چھُس ٹھیٖک؟ بَس ٹھیٖک حظ۔ کوٚت حظ درٛاو؟ بہٕ گٔیَس یوٚکنُے وۄنۍ، بہٕ پریشان چھُ تورٕ۔ پریشان چھُس تَوَے، بہٕ لَجَس قۄربان اَننہِ۔ اچھا۔ مےٚ چھِنہٕ دِوان زَنان گَرٕ اَننہٕ کینٛہہ، سُہ چھِ وَنان مےٚ واتہِ پھَکھ گَرَس۔ آز چھِنہ زَنان راج چَلان، وۄنۍ ترٛٲو مےٚ دوٚپ وٕچھ لاسٹ دۄہ، وۄنۍ گٔیَس قۄربان اَننہِ، بہٕ شیرٕ ہا قۄربان کٔرِتھ۔ اچھا، وۄنۍ بوز تہٕ میٛٲنۍ کَتھ اَکھ، یہِ نہ ژےٚ گوٚژھ کھسی۔ نہ وَن، مےٚ کیٛاہ گوٚژھ کھسہِ؟ نہ وَن ژٕ۔ بہٕ وَنَے کَتھا اَکھ۔ وَن۔ اَسہِ ہا چھُ بَنومُت یہِ قۄربان مذاق۔ صحیح۔ کٔشیٖرِ ہِنٛدیو لُکو چھُ بَنومُت یہِ فارملٹی، یہِ نہ چھُنہٕ فارملٹی کِہیٖنۍ۔ یہِ ہا چھِ حضرت ابراہیم علیہ السلام، ییٚلہِ تٔمِس اللہ تعالیٰ سُنٛد حُکُم آو، دوٚپنَس، "ژٕ کر پَنُن اولاد، میون نیک ٹوٹھ اولاد کَرُن ژٕ قۄربان۔" صحیح۔ تٔمۍ ہا کوٚر، مطلب، پَنُن ٹوٹھ، یُس گژھِ ٹوٹھ آسُن۔ اَسہِ ہا گژھِ ہے تہِ آسُن، أسۍ ہا گژھو کٲم کَرٕنۍ، اگر أسۍ قۄربان اَنو، سُہ ہا گژھِ ہا رَچھِنۍ گۄڈٕ، پَتہٕ گژھِ ہا قۄربان، یا گژھِ ہے پَنٕنۍ اولاد سٕنٛدۍ پٲٹھۍ ٹوٹھ آسُن، رَچھُن اوس۔ أسۍ ہا چھِنہٕ کَران، کٔشیٖرِ ہِنٛدۍ لوٗکھ ہا چھِ کَران کٲم، اَنان قۄربان تہٕ کَران۔ صحیح۔ بیٚیہِ ہا وٕچھ مےٚ راتھ، بہٕ اوسُس وٕنہِ یَپٲری، مےٚ وٕچھ کۄلہِ منٛز ڈوٚم، بیٚیہِ کَلہٕ کۄلہِ منٛز۔ یِہوٚے چھِنہ وَر، تَوَے بہٕ چھُس وَنان، بَنہِ کیٛاہ یَتھ کٔشیٖرِ؟ تَوَے چھِنہٕ أسۍ یِم قبوٗل گژھان یِم قۄربان۔ تَوَے چھِنہٕ أسۍ قبوٗل، تَوَے کیٛاہ چھِ یَتھ کٔشیٖرِ وۄتھان ٹرٛکھ؟ ژھٕن تَس بَلاے، اللہ تعالیٰ تھٲینی قبوٗل توتہِ۔ وَلہٕ ٹھیٖک حظ چھُ۔ اَدٕ نیر رۄبَس چلو حوالہٕ۔ ٹھیٖک حظ، ٹھیٖک۔